کتھا کو بھی کل رات کو بند ہو گیا تھا۔ دوٚپمے یو کسٹمر پھٔہلاو گامس، مےٚ ہا کوٚر پتہٕ 11:30۔ دوٚپمے، ژےٚ چھُو کنیکٹ؟ اوا، مےٚ حظ چھُ کنیکٹ۔ مےٚ گوٚو یتھ کینٛہہ تام ڈسکنیکٹ۔ نہ، یہِ گوٚو اصل، ژےٚ گژھی یہِ بندٕے گژھُن۔ دوٚپ، دِیِو یُکُن چلٲیِتھ، رٹو۔ نہ، ژےٚ نہ گژھی چلُن، گامس ہا کٔڑِتھ أتۍ۔ کیٛاہ حظ یہِ؟ دوٚپ، ژٕ کتھ چھُکھ یِم پوز کھاران؟ راتھ تہِ اوسُے کچھس روٗدمُت کینٛہہ، زوٚد نٮ۪برٕ کنہِ ٲسۍ مےٚ ونان محلہٕ ہمساے باے، دوٚپ، یہِ چھُ کھاران یِتھے پٲٹھۍ فوٹو۔ ہتو، یہِ حظ چھُ مےٚ ییٚتہِ کٮ۪ن ہمساے باین منٛز چھُنہٕ مےٚ عزت۔ انڈونیشیا چہِ کورِ حظ چھِ مےٚ پٮ۪ٹھ مران مران۔ دوٚپ، بِلا چھے۔ ادٕ گژھ نا، بہٕ ہاوٕ چیٹِنٛگ۔ ژےٚ کُس مول، مےٚ کُس بٔڈۍ بب گٔیاو انڈونیشیا؟ بہٕ گژھٕ، بہٕ گژھٕ، تما تھاوہو، بوٗزوا؟ محلہٕ والٮ۪ن أنِم نہٕ انڈونیشیا چہِ، تِمے دِنکھ پامہٕ۔ تتی پٮ۪ٹھ وۄہہ ہیٚچھِ ژۄے کڑکھ۔ دوٚپمے، مےٚ ہاو سوٗز اکھ چانہِ ہِنٛز کِٹھۍ انڈونیشیا پٮ۪ٹھ۔ تو ٹارما وَن ٹوٹھ، وَن وۄنۍ کیٛاہ دٔلیٖل چھے؟ تھاو نظر واتہِ نہٕ کٲلۍ کٮ۪تھ۔ تَلو یہِ دِتہٕ وۄنۍ کنیکٹ کٔرِتھ۔ دَپان ہے یَتھ چھُ کیٛاہ تام ترٛپالہٕ دیُتمُت۔ ایک منٹ رُکو۔ کیٛاہ ترٛپال؟ تی یو دَپان یِمن VPNن چھُ کیٛاہ دیُتمُت، کیٛاہ تام ترٛپال۔ کَتہِ چھُ حظ دیُتمُت؟ ییٚتہِ دَپان ٹنلہِ گلہِ پٮ۪ٹھ بانہالہِ۔ کوٚرکھو ٹریفک بنٛد؟ تو ناو ترٛپالو چھُ۔ یہِ حظ چھُ فایَر وال، تیٚلہِ کَتھ چھُ کران فضوٗل کَتھٕ؟ ژےٚ نَے پَیی چھے ٹوٹھ۔ نو سُے تہٕ فایَر والو چھُ، ترٛپال ناو چھُ۔ ترٛپال یو بوٗز مےٚ۔ ژےٚ نا چلی، ژےٚ چھے ہیک کوٚرمُت۔ وۄنۍ نَے چلہِ کٲنٛسی۔ نہ، مےٚ چھُ چلان۔ مےٚ چھُ اصل چلان۔ یہِ حظ چھُ تِمو تتھ دیُتمُت گاڈٕ ترٛپال، تتھ چھُنا کُنہِ کُنہِ جایہِ زوٚد آسان۔ تُہۍ یہِ ناو چھُ گاڈٕ ترٛپال، یہِ حظ چھُ فایَر وال۔ ہاو۔ فایَر والو نو، ییٚلہِ نہٕ پَے آسہِ، کیٛازِ چھُکھ ژھٕنان کوکا کولا بۄٹھِ منٛز زنٛگ؟ کھیٚنہِ کیٛاہ حظ چھُکھ وۄتھان؟ ییٚلہِ لۄکُٹ اوسُکھ، مےٚ حظ چھُ یِوان 400 لٹہِ، ہُہ گوٚو کاو، ہُہ گوٚو کاو۔ پتہٕ زن ٲس مےٚ پانس نظر کم، سۄ ٲس ہٲر لاسٹس، وۄنۍ گوٚو ووٚنمی۔ نیر تیٚلہِ ژَل، تیٚلہِ بَنَے کَتھ چھُکھ اَدٕ بدلے ہر ساتہٕ ووٚنُتھ ژےٚ مےٚ۔ ٹوٹھ، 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 أسۍ کَتھ بوز تو، ٹوٹھ موٗدُکھ۔ ہتو أسۍ چھِ سالس گژھان، نو VPN کٔرۍ زِ ہا گری ہایِڈ، وۄنۍ زانہِ خۄدٕے بہتر۔ ژٕ تَمبر یِمن گرِکٮ۪ن سانٮ۪ن تہِ گۄڈٕ، یِمو چھُنہٕ یزار تھوٚومُت مےٚ، یوٚتام مےٚ ننٛگے پیوٚو نیرُن۔ اے کشمیری، کہاں جا رہا ہے؟ ادھر آ جا۔ پھیرن اوپر کر، جلدی جلدی کر پھیرن۔ تلاشی۔ یزارٕے نہ چھُنہٕ کَتھ، ژٕ تَمبر۔ چلو جلدی پھیرن اوپر۔ تلاشی ہے آگے۔ اوپر کر پھیرن۔ یزارٕے چھُنہٕ۔ او، اردو میں بات کر، سمجھ میں نہیں آ رہا ہے تجھے۔ مجھے غصہ مت دلا، پھیرن اوپر کر۔ نہیں، تگتا نہیں، بہٕ کیٛاہ کرے؟ کر اوپر پھیرن۔ یزارٕے نہ چھُنہٕ کَتھ، تَمبر چھِ رَٹھ۔ وَنہٕ یزارٕے چھُنہٕ، یزارٕے چھُنہٕ ماننٕے نہٕ۔ نُنٕے نہیں تھا ادھر۔ کہاں تھا؟ سالے پہ۔ تو پوچھا سیدھے سیدھے، کہاں تھا؟ اوپر سے گالی نکال رہا ہے، اس میں کیا ہے اس میں؟ سالہ ناٹا۔ سالہ ناٹا۔ اچھا، VPN رکھا؟ ہاں؟ VPN؟ ہاں۔ ادھر دے فون۔ اوپر سے اردو نہیں آتی، VPN رکھا؟ چل گوپچے، میں تجھے وہی سکھاتا۔ چل یہاں سے۔ وۄنۍ کیٛاہ گوٚس؟ وۄنۍ یو بوٚڑ دۄد پیوٚو بِہاریو۔ موج بیٚنہِ آیوٕ نہٕ وَتھِ۔ نہ موج بیٚنہِ، نہ مول موج آوُ نہٕ وَتھِ۔ وۄنۍ کیٛاہ گوٚس؟ وۄنۍ کیٛاہ گوٚس؟ ٹوٹھا گیا تھا شادی میں، میرے لیے وہ ناٹہ لائے گا۔ ٹوٹھ کیٛاہ خٲرٕے چھو؟ اہن لگیو خٲرٕے یو، ژٕ چھُکھو ٹھیٖک؟ شُکر، نہ ژےٚ چھُے کینٛہہ تام رتھ ہیوٗ وسان، کیٛاہ دٔلیٖل؟ ہتو یہِ ہاو ٲسۍ نٮ۪برٕ کَنہِ پُلسہٕ وٲلۍ زٕ، تِمنٕے سۭتۍ گٔیَم لڑٲے۔ ہاں؟ تِمنٕے سۭتۍ گٔے لڑٲے۔ پُلسہٕ والٮ۪ن سۭتۍ ہا؟ دِتہِ ہا؟ تو کٔمِس دیُن؟ چون مول چھُ سٕہہ، چون مول چھُ سٕہہ، ژےٚ چھے پَیی۔ یہِ چھِ مےٚ پَیی۔ مےٚ چھُنہٕ مونمُت کٲنٛسہِ۔ تِمو پیٚیہِ کوٹھٮ۪ن پٮ۪ٹھ، کوٹھٮ۪ن پٮ۪ٹھ۔ پَتہٕ کیٛاہ ووٚن ہے؟ یہِ دوٚپُکھ، "نیر وۄنۍ گاڑِ تَل نٮ۪بر، أسۍ لایہوے نہٕ کینٛہہ۔" مےٚ ہاو کوٚر تِمو سورُے جابوٗزی، وۄنۍ کَس خۄدایَس وَنہٕ؟ ژےٚ چھے ژیٚٹۍ اور گژھُن، چوب کیٛازِ دِتے؟ جانہٕ مرگا، ژےٚ ترٛووتھم سُہ VPN کیٛاہ تام بَلاے۔ تھاو چوٹھ أچھ۔ ژےٚ ترٛووتھم سُہ کیٛاہ تام بَلاے، تِمو نہ وٕچھ پَتھ برٛونٛٹھ، سۄ پھسیوس اِنکاوُنٹَر سایٹہِ پٮ۪ٹھ۔ مےٚ تہِ ہا گوٚو مَشرف پَنُن سُہ تھاو ہایِڈ کٔرِتھ۔ جانہٕ مرگ کوٚرنکھو، مےٚ ہا تھایو ہایِڈ چَندَس، سُہ ناو روٗدُے۔ ہایِڈ چَندَس نا، ایپلِکیشن ٲس بنٛد تھاوٕنۍ۔ زنٛگَن کٔرنم دَگ۔ ترٛاو زنٛگہٕ برٛونٛٹھ، ترٛاو۔ جانہٕ مرگا، مےٚ نہ یَزارٕے لَگٮ۪تھ۔ کَتھ نٮ۪بر پیٚیو صُبحن، ژےٚ ووٚنتھم یہِ کوٹھٕے یوت، یَزارٕے چھَنہٕ ضروٗرت کینٛہہ۔ تِمن آسہِ گوٚمُت سہل تیٚلہِ ڈنڈٕ بَرٕ ساوٕے۔ تِمو کوٚر مےٚ أچھو کِنۍ آب رٔٹِتھ، مےٚ ہاو اَنہِ اوترٕچ۔ ہتو، یَکھٕنۍ تہٕ کۄرمہٕ ناو گٔے کَتھٕے، مےٚ ہاو آیہِ اوترٕچ ہاکہٕ مۄنٛجہِ تہِ واپس۔ ہاو۔ مےٚ وٕچھن کۄٹھِس حالت۔ تھلاو۔ یَتھ ہا بَنیو چون بُتھ۔ ہو، میون بُتھ نا، ٹوٹھ، یہِ چھُ ٹھیٖک۔ ٹھیٖک چھو؟ اَوا، اَوا۔ نہ۔ أچھن چھُے کرناوُن، بٕتھِس چھُے ڈٮ۪نٛٹ کڑناوُن تہٕ باقٕے چھُ ٹھیٖک۔ تھوٚوُن تٔمۍ ٹاس، تٔمۍ ٹاس تٮ۪مبر کٕہٕنۍ، تٔمِس نہ وایہِ موج بیٚیہِ۔ ٹوٹھ، ژےٚ ہا چھُے کینٛہہ تام رَتھ ہیوٗ لاران۔ یہِ ہتو، رَٹ یہِ ہا ترٛوو تِمو میگڈم 4 بجے اِنجن پھیرنہِ، نیر تھاو۔ نوٗنہٕ بالٹیٖن ترٛاوہو ٹپس، بہٕ ہاو کرٕ نوٗنہٕ آبہٕ سۭتۍ سرٛان۔ ہاو۔ بیٚیہِ اَنتو میٛانہِ خٲطرٕ کَہہ دۄہ فون، مےٚ ناو روٗد وۄنۍ کانٛہہ ارمان یِمن فونن، نیر یَتھ وۄنۍ یہِ کَڑٕ پھٔلۍ۔ ہا؟ نیر گژھ ژٕ تہِ چکرا دِنۍ اورٕ یہِ دَپٮ۪کھ بہٕ لاگہٕ کلکُلیٹرس سِم، اَتھ چھَنہٕ فونٕچ کَتھٕے۔ نیر بہٕ ما چھُے وَنان توتہِ کَہہ دۄہ۔ ہا، نا، مےٚ ناو کَرِ، مےٚ چھِ ہایِڈ آسان آلریڈی، بہٕ ژَلَے، ہا؟ بیٚہہ ژٕ تیٚلہِ ییٚتنٕے۔ اَتھ آو زورٕ منٛز یہِ جانوَر کٔر یہِ۔ اے کشمیری، ادھر آ جا۔ جنگلات میں نہیں کی۔ جے۔ کی۔ جے۔ کی۔ جے۔ کی۔ کیا، کیا کی؟ کیا؟ فون دکھا۔ VPN check کرنا ہے مجھے۔ گھر پہ رہے تھے۔ او گھر پہ، فون دکھا جلدی، فون دکھا۔ ہاں، VPN رکھا، اب تجھے رکھوں گا میں۔ کیٛاہ حظ اوس؟ لڑکہٕ أنِم۔ ہتو خۄدایو، کرٛہُن ژَرُپھ ہو، سیٚدیو وۄزٕلۍ پَلو۔ تو گوٚبریا، کیٛاہ ہو دٔلیٖل گٔیی؟ نو مےٚ پرٛزنووُکھ دَنٛدو تَل۔ دٔلیٖل کیٛاہ ہو گٔیی؟ نو بہٕ آیَس پَکان پَکان، ژےٚ اَکھ رینٛج دِ، رینٛج دِ۔ کیٛاہ ہو دٔلیٖل گٔیی؟ پُلسہٕ والیو کٔر حالتھٕے خراب۔ کیٛاہ ہو کوٚرہی؟ کیٛاہ ہو دٔلیٖل؟ ژےٚ کیٛاہ ہو کٔریٛاوے؟ نو بہٕ رٔٹیٛاہُس VPNس پٮ۪ٹھ، مےٚ کوٚرُکھ چونٛچہِ۔ مےٚ ہو گٔے کمرس ڈِسک ییٚتھٮ۪ن لڑکن تل۔ گٔیو؟ پتہٕ ہو کڑناوے بہٕ نٮ۪بر، کۄس ہو ڈِسک؟ سۄ ٲس تو فِلم أنمٕژ کانٛہہ؟ نا مول۔ تیٚلہِ؟ یِمو دِتۍ چوب، مےٚ ہا پھسیو VPN۔ اصل کیٛاہ گوٚوُے، اصل کیٛاہ گوٚوُے؟ ژےٚ آیوٕے نہٕ میون درد بوزنہٕ کینٛہہ۔ بوٗزتھا؟ مےٚ ہا کوٚڑ یِمو یپٲرۍ بکوٹ زہریا نٮ۪بر۔ مےٚ ہا تھایَکھ زٕ بکوش پانس، مےٚ تہِ تِمو کیٛاہ تام اوزار کوٚڑ نٮ۪بر، دِل روٗد مےٚ اَکُے وۄنۍ۔ ٹوٹھ، ژےٚ کٔمِس سۭتۍ آیے ییٖژٕ کَتھٕ واپس؟ ہتو، یہِ ہاو نیر، ژےٚ ترٛیش گِلاس لگے أنٛدرٕ کَنہِ، نیر۔ تَمہِ سۭتۍ بَنی صحت۔ وۄتھ۔ وۄتھ لگے، گژھ یِتھَے کٔنۍ کھکھرِ کھکھرِ۔ یہِ یزار ژَلی نیٖرِتھ۔ یہِ آب رٔٹِتھ مےٚ ہاو أنِو تُہۍ۔ ہتو، یَکھٕنۍ تہٕ کۄرمہٕ ناو گٔے کَتھٕے، مےٚ ہاو آیِو تُہۍ ہاکہٕ مۄنٛجہِ تہِ واپس۔ یہِ کیٛاہ گوٚژھ؟ چھُکھ نا وٕچھان کوٹھِچ کۄس حالت گٔنٛزرٲوٕکھ؟ اَوا ہا مول، کیٛاہ حظ چھُکھ آسان یِتھ پٲٹھۍ ژوٗرٕ سٕنٛدۍ پٲٹھۍ کمرس منٛز؟ مےٚ ہا گوٚو ڈِسکنیکٹ، ژٕ اوسکھ کران جانورس فون۔ ژٕ کر ژٕ میون کنیکٹ، بہٕ یِمہٕ تیٖتِس کالس ییٚمِس سۭتۍ کَتھ کَرِ۔ نا۔ صبح ہم کو ٹیوشن بھی آنا ہے۔ ژےٚ چھُو کنیکٹے؟ اَوا ہا۔ مےٚ گوٚو ڈِسکنیکٹ۔ کھیتی باڑی کرنی ہے، مجھے کھانا کھانا ہے۔ مےٚ کٔشیٖرِ منٛز عزت کم پہم۔ انڈونیشیاہس منٛز چھُ میانہِ ناوس پٮ۪ٹھ مران۔ ہاں؟ مران ہو مران۔ کیٛاہ حظ چھُ مران؟ تو تتہِ چھُ کورِ ہاوُس مےٚ تیُتھ عزت کران، تیُتھ عزت، اوترٕ ہاو سوٗزِ مےٚ کِچ تتہِ پٮ۪ٹھ أتھۍ۔ Disco connect. Disco connect نا ڈِسکنیکٹ۔ تلہٕ وۄتھ دِتہٕ نظر۔ ژےٚ ہا چھے ژوٚٹمُت۔ کیٛاہ ژوٚٹھم؟ ٹائم نہیں ہے میرے پاس۔ ایسا بھی نہیں ہے۔ ژےٚ اوس یا چٔٹۍ VPN کٔرۍ زِ ہایِڈ گری۔ زَن روٚٹ ہے سیوٚدُے اٮ۪نکاوُنٹر سایٹہِ پٮ۪ٹھ تہٕ تِم دِتۍ ہم چوب۔ VPN تھٲے زِ ہا کھٔٹِتھ۔ نو تھایام پنٕنۍ کِنۍ پٔتۍ کِنۍ۔ سُہ ناو روٗدُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسیو تۄہہِ پسنٛد آمُت۔ ویٖڈیوَس منٛز چھُ فن تہِ، ویٖڈیوَس منٛز چھِ میسیج تہِ۔ اگر کٲنٛسہِ کٲنٛسہِ آسہِ تٔرمٕژ فِکرِ، ییٚمِس نہٕ وۄنۍ فِکرِ آسہِ تٔرمٕژ، تٔمِس وَنو أسۍ پیدلٕے کہِ اگر چھُو تہِ کینٛہہ، ہایِڈ ٲسِو تھاوان، کیٛازِ اورٕ چھُ کاوٕ کرٛٮ۪نٛز نَژان۔ تہٕ باقٕے اَتھ سۭتۍ سۭتۍ روٗزِو وٕچھان ویٖڈیو، بیٚیہِ روٗزِو کنیکٹ کران پنُن پنُن چیٖز۔ اللہ حافظ۔